بسم الله الرحمن الرحيم. بزرگ چھنا کچھ زیادہ پیشنگوئی کرن ناٹھ چھ وتن حال حال ہی کر ایک بزرگن پیشنگوئی کیا خدا تعالیٰ دین نجات پروردگار گھس منگن رحم کشیر متعلق کیا فرمونس یت ہسا گھ تی یت کشیر اللہ تعالیٰ دین نجات یہ اندلس اس گومت کیا کت گیو پرانین تمن یعنی طوفان وت کیا کیا وتھ اللہ تعالیٰ دین تم نش نجات ممکن چھ الدب زِ اللہ تہِ ما دِن نہٕ أمِس پَتہٕ پَرنہٕ کینٛہہ ییٚلہِ مول اولادَس چھُنا گژھان ناراض پَتہٕ ییٚلہِ اولاد وَنان مٲلِس ابا جان سُہ چھُس دَپان مےٚ ٲسۍ نہٕ ابا جان وَنان کینٛہہ مےٚ ٲسۍ ٹاٹھیو دَپان ٹاٹھیو واٹھیو ٲسۍ نہٕ مےٚ وَنان ییٚلہِ تٔمِس تَران چھُ بِگرِ کہِ میون نیٚچوٗ چھُ میٲنۍ کیاہ کَران خۄدا تعالیٰ بَچٲیِن ییٚلہِ پَروَردِگار وٕچھِ أمۍ کٔر نافرمٲنی دَپٮ۪س وۄنۍ چھُنہٕ چون مٔشیٖد منٛز دِمَے نہٕ بہٕ یِنہٕ ژٕ دَپیکھ بہٕ یِمہٕ مگر یورٕ دِمَے نہٕ یِنہٕ کِہیٖنۍ ژٕ دَپیکھ بہٕ پَرٕ قۄرانہِ مجیٖد مگر بہٕ دِمَے نہٕ پَرنہٕ اور اللہ تعالیٰ فرمان یہِ جماعت ژھٕنان ڈُیِتھ ہوکُن بہٕ اَنَن نٔو جماعت پَروَردِگارَس وٕچھُن سُہ مُشکِل دوستو ہوٚل گٔنڈِتھ چھِ أسۍ وٕنکیٚس نافرمٲنی کَران پَروَردِگارَس ہوٚل گٔنڈِتھ کانٛہہ غم چھُنہٕ بِلکُل وجوٗہات چھِ اَصلی سون ایٖمان چھُ کَمزور تیوٗتاہ گوٚمُت کہِ وۄنۍ چھَنہٕ پَتہ کہِ اَتھ ہٮ۪کوا اَتھ ایٖمان ؤنِتھ کِنہٕ تیوٗتاہ کَمزور چھُ ایٖمان گوٚمُت جوان اَکھ گوٚو بے ہوش اوترٕ کَمٕے کال گوٚو یہِ ووٚن تٔمۍ پانَے ییٚلہِ سُہ بے ہوش گوٚو بے ہوشی ہِنٛدِس عالمَس منٛز آو تٔمِس نِش رِجالہِ غیب شاید ما آسہِ سُہ مَلٲیِک مَلٲیِک چھِ ہٮ۪کان اِنسٲنی شَکلہِ منٛز تہِ یِتھ یہِ چھُ قۄرانہِ پاکَس منٛز احادیٖثَن منٛز الحمدُاللہ تٔمۍ پٔر تٔمِس آیَتھ کَنَس منٛز تٔمۍ پٔرٕس آیَتھ رِجالہِ غیبَن پٔرٕس کٔمۍ تانۍ مَلٲیِک آسہِ ہے کُس آسہِ ہے تٔمۍ پٔر جوانَس کَنَس منٛز آیَتھ قۄرانہِ پاکٕے سورہ حجراتٕچ آیَتھ کیٛاہ پٔرنَس قالت الاعراب آمنا قل لم تؤمنوا ولكن قولوا اسلمنا ولما يدخل الايمان في قلوبكم امہِ آیتُک مطلب کیٛاہ چھُ اَمیُک شانہِ نزوٗل کیٛاہ چھُ اَکھ وفد آیہِ درخدمت رسول اکرم صلی اللہ علیہ وسلم واریاہ دوٗر ٲسۍ تِم روزان مدیٖنہ طیبہ پٮ۪ٹھ یعنی مدیٖنہ طیبہ کِس شہرَس منٛز ٲسۍ نہٕ روزان دوٗر پہاڑَن کُن عربی پٲٹھۍ تِمَن وَنان آراب کیٛاہ وَنان یِہوٚے آرابَن ہٕنٛز اَکھ جماعت اَکھ آیہِ درخدمت رسول اکرم صلی اللہ علیہ وسلم تِمو ووٚن آمنا ییٚلہِ تِمو مُلاقات کوٚر تِمو کیٛاہ ووٚن آمنا اَمیُک معنے گوٚو أسۍ چھِ ایٖمان وٲلۍ اَسہِ چھُ ایٖمان اوٚنمُت ٹھیٖک چھُ نبی کریٖم صٲبَس ما فرمو نہٕ تِمن کینٛہہ یا نہٕ ٹھیٖک ٹھیٖک چھُ ایٖمان چھُکھ اوٚنمُت مگر وحی گٔے نٲزِل کیٛاہ قالت العراب آمنا یا رسول اللہ صلی اللہ علیہ وسلم یۄس یہِ جماعت اکھ چھِ آمٕژ دِہاتہٕ پٮ۪ٹھٕ دوٗر قبیٖلے بنو اسد تَتہِ پٮ۪ٹھ چھِ یِم یور آمٕتۍ تُہنٛدِس خدمتس منٛز اور یِم چھِ وَنان آمنا قُل لَم تُؤمِنوا کیٛاہ سانہِ طرفہٕ فرمٲیُکھ یا رسول اللہ صلی اللہ علیہ وسلم اللہ تعالیٰ چھُ فرماوُن لَم تُؤمِنوا کیٛاہ نہ ایٖمان چھُو نہٕ کینٛہہ ایٖمان چھُو نہٕ ایٖمان روٚستُے چھُو ولیکِن قولوا اسلمنا البتہ یِمن ؤنِو دوٚپُکھ ہے تُہۍ ؤنِو اسلمنا اَسہِ حظ چھُ کلمہٕ پوٚرمُت اَسہِ چھُ کلمہٕ پوٚرمُت أسۍ چھِ اِسلام مانان اہن حظ یہِ چھُ پوٚز دیٖن چھُ پوٚز مذہب چھُ تہٕ آمنا مہٕ ؤنِو تہٕ وجہ ولما یدخل الایمان فی قلوبکم اللہ تعالیٰ فرماوان وٕنہِ چھُنہٕ تُہنٛدٮ۪ن دِلن منٛز ایٖمان ووٚتھمُتُے یہِ پوٚرُکھ أمِس جوانس کَنَس تل کیٛازِ پوٚرُس واللہ عالم مگر مےٚ کوٚر اَتھ پٮ۪ٹھ غور مےٚ دوٚپ یہِ چھُ پیغام أمِس تہِ ڈایریکٹ اَسہِ چھُ اِنڈایریکٹس منٛز گویا اَسہِ وقتہٕ کٮ۪ن سارنٕے مُسلمانن چھُ یہِ پیغام رۄب سٕنٛدِ طرفہٕ گویا أمِس ما ووٚنُکھ أمِس جوانس یہِ صحیح تہِ ہیٚکہِ ٲسِتھ میون یہِ میٲنۍ راے غلط تہِ ہیٚکہِ ٲسِتھ مگر مےٚ کوٚر اَتھ یِہوے مطلب گویا أمۍ رِجالہِ غٲبن ووٚنُس کَنَس تل ہٲ جوانا کیٛاہ ژھوٚرُے کٔلمہٕ چھُے پوٚرمُت کیٛاہ کٔلمہٕ چھُے پوٚرمُت خٲلی أنٛدرٕ چھُ کھوکھلا أنٛدرٕ چھُے نہٕ تِم اثرات چھی نہٕ أنٛدرٕ چھُ کھوکھ کِہیٖنۍ چھُنہٕ أنٛدرٕ یِہوے ما آسہِ اَسہِ تانۍ یہِ پیغام اَمہِ وقتہٕ کہِ مُسلمانن خٲلی کٔلمہٕ چھُے پوٚرمُت کیٛاہ کٔلمَس چھُکھ نہٕ اِنکار کران مگر کٔلمٕکۍ اثرات چھِ نہٕ چٲنِس دِلس منٛز کینٛہہ ایٖمانٕکۍ اثرات چھِنہٕ چانہِ زندگی منٛز کینٛہہ سیٚودُے کَتھا چھِ ییٚمِس ایٖمان آسہِ سُہ کِتھ کٲٹھۍ رٔٹِو شوتھ سُے نَٹُن گژھِ
اور حضرت مجدد البسانی شیخ احمد سرہندی رحمۃ اللہ تعالیٰ کبیر اولیاء، کیا اللہ کٹنی کے کبیر بڑے اولیاء کرام مز، تمو فرمو ایک دو فرموک اے وقت کی مسلمان، کیا اے وقت کی مسلمان سما چھن اپزور زانن نوزب اللہ پروردگار یمے الفاظ دویم لفظ بہ کھوچن وننس مگر فرموک چھ اے وقت کی مسلمان سما چھن نوزب اللہ من ذالک اپزور زانن محمد رسول اللہ صلی اللہ علیہ وسلم، کیا جی یس پروردگار دھمکی دس کیا نافرمانی پہ چی نا گرینی تمک چی نا کہین، اگر فرمو رسول اللہ صلی اللہ علیہ وسلم ہم فرموک الراشی والمرتشی کلاما فی النار، یہ رشوت دن وول پتہ دیسن حق پھرن پانس کن تم سات چھ مجرم رٹن وول چھ ہر حالس من مجرم کلاما فی النار، تو آک مسلمان اگر کلمہ تش پڑھن مشن ناٹ وتن می پزیر پیغمبر صلی اللہ علیہ وسلم تم دھمکی دس فرموک دوس کس گس کات دبا وچھو پتہ بوزو، یا یہ فرموک یس انسان حرام کھون آس کیا پتہ سہ حرام کھیت بوڑ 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 گومت سہ تو تہد عیال تم پہ جنت حرام، کیا جہن انار اولا بہا تر جسمس خطر دوز دوزخی بہتر گو ہن اور گھت یہ تمو فرمو اور پروردگار نے فرمو یا ایھا الذین آمنوا قوا انفسکم واہلیکم نارا، یہ فرمو نا اے کافرو کہ اے ایمان والو کیا کو انفسکم بچاؤ پنن پان کوشش کر، کیا بچاؤ پنن پان و اہلیکم بے بچاؤن پنن عیال پنن خاندارین بچاؤن پنن شر بچاؤ پنن پوتے نواسے یم سری کیا یم بچاؤ سے نارا دوست کی نار نشی نا دم کی کہ بچاؤ پنن پان وقودھا الناس والحجارہ، اللہ تعالیٰ فرماؤن سہ نار تک زن زولمت اس کی ڈون زن یا چونٹ زن یا تل زن وقود الناس والحجارہ، اللہ تعالیٰ فرماؤن تک نارس میں ظلم زنو بدل انسان زن بدل خدا نجات، یعنی زن آس نہ تی بلکہ زن بدل کم دزن انسان کن سا جو تصور کرن خدا نجات، اگر کان انسان بالفرض یہ ان اللہ تعالیٰ دن نجات امس یہ پیٹرول چھکن سرسی پانس پلون ولون بی تارکول تھوس متھت یہ انون برون حمام گج مز تی نار دزن پتہ کروس درواز بند کیا کروس دوستو امس کیا گزر تھی یہ گش کور یہ کیا کرے دنیا کس نارس من انسان کیا سا وقت دراز تو مکلو مگر لا یموت فیہا ولا یحیا، قرآن پاکس مز یہ دوس کی مرن دوسخس مز صرف آس آہوزاری کرن صرف آس کرکی دیون مز آس جہنم کس تت داروغس نش آس گھن پروردگار ذمہ دار بنوم مالک مز آس دون پروردگارس فریاد مز دی باقین ملکن فریاد مگر بوجھ سی نہیں کہاں ونادوا یا مالک لیقضی علینا ربک، اللہ تعالیٰ فرماون یم جہنمی ین یم گھن مالکس نش کمس نش مالک گو اس ذمہ دار چھ حضرت مالک علیہ السلام ملک ونادوا تم دن تمس آلو یا مالک اے مالک، قرآن پاکس من آلو حدیث پاکس من ساسس ورس کرنس آلو کتس کالس تمس دل کرک یا مالک یا مالک یا مالک، یعنی یہ گوس اس کن توجہ کرن ساس وری برابر گھس سدی واپس جواب انکم ماکثون، تم بکواس من کرو شور من لگو تہ یہ روزن خدا نجات کت گھس انسان پت چلے تو چل کت جانم کن دیوار کیا کھس یتنے دنیا کس دیوارس انسان ہی یہ قرآن مجیدس مز اگر اکس مسلمانس تمس گھس امید تہ آن مگر خوف تہ گھس آن مگر کر گھس امید آن یل گو خدا سن بندگی تو عبادت کر دشوی پہلو گھنس آن یل میں تم سرسے آس لات دسم نوزب اللہ من ذالک تو امید کت چیز پہ تھی اور کھوج کیا پروردگارس اتق اللہ خوش خدایس ونادوا یا مالک لیقضی علینا ربک، اے مالک اس گوس موت یون کیا اس گوس یون لیقضی علینا ربک چون پروردگار گوس اس ختم کرن قال انکم ماکثون تو در تو چھو اتی روزن ہمیش پت دن پروردگار اس کرے کمیس پروردگار اس دن کرے ربنا اخرجنا نعمل صالحا غیر الذی کنا نعمل، اے پروردگار اس کر دیتی واپس اس کر دیتی نعمل صالحا اس کرا عمل صالح
غیر الذي كنا نعمل سبحان الله یہ کارن استنحاز کرو یہ کارن استنحاز کرو رشوت رٹن وول ون بن حض رٹا ون رشوت کی بنیمز دہ بن حض روزہ بنیمز کی دول کھا دہ بن حض روزہ دول کھال کی یمس حق آس کنس کمس بن حض کھما ون کنس حق اے پروردگار نظ کر کنن تھا بہ حض سے معافی منگن یتھے کن یم دھوکہ آس دن بن حض دہ دھوکہ کی یہ شراب آس چون پروردگار بن حض چم شراب ون کی مے سوز تو اکہ لٹ کت دنیا من واپس مختلف جائن اللہ تعالیٰ ہن تم تہند آلو نقل کرمت ربنا اخرجنا نعمل صالحا غیر الذی کنا نعمل ات آیہ کریمس من بیاکھ جواب کیا ربنا اخرجنا نعمل صالحا غیر الذی کنا نعمل اولم نعمرکم ما تذکر فیہ من تذکر وجاکم النذیر اللہ تعالیٰ فرمائے ثہ کیا چھ منگن میں بی زندگی کیا مے دسی نہ اکلی زندگی کیا چوس کا انی گٹس مس چتان اس نہ پیغام ووتمت کہین کیا حضرت محمد رسول اللہ صلی اللہ علیہ وسلم تم اس نہ تشریف انمت چوس نہ بوزمت جنت جہنم پل صراط مادان محشر من کت چکن مے سوز واپس واپس اکن سوز نہ حتا اذا جاء احدهم الموت قال رب ارجعون اللہ تعالیٰ فرماون یلی نافرمانس مرنک وقت وات مریا کن نہ ہے بہ نظ مرن کہین کیا گس کت اللہ تعالیٰ فرمان اے انسان چل کیا چل یوت کچھ توت یا معاشر الجن والانس ان استطعتم ما تنفذوا من اقطار السماوات والارض فانفذوا لا تنفذون الا بسلطان فبأي آلاء ربكما تكذبان دوستو قرآن مجید گژھِ پڑھُن مگر یقین سان کیٛاہ پوٗرٕ یقیٖن تے یہِ چھُ خۄداے سُنٛد کلام اگر عربی سمجھ آسٮ۪س نہٕ یِوان کیٚنٛہہ اردوٗ پٲٹھۍ پٔرنَس ترجم انگریٖز چھِ وٕنکیٚس زیادٕ پہنتھ پوٚرمُت سانیو جوانو انگریٖز پٲٹھۍ پٔرنَس ترجم تمِچ تشریح پٔرِن اللہ تعالیٰ کیٛاہ فرماوُن یا معاشر الجن والانس اے جنو انسانو ان استطعتم اگر طاقت چھُ ان تنفذوا من اقطار السماوات والارض چلو کوٚت حظ چلو فرموکھ آسمان کہِ کِنارٕ ژٔلِو کیٛاہ تورٕ کُس کھسہِ زٔمیٖن کیو کِنارو نِش ژٔلِو چھُوَے طاقت ژٔلِو ژٔلِو فن فضوٗ کیٛاہ ژَلن کوٚت لیتن فضوٗن اللہ بِ سُلطان گژھن کھوٚت اِنسان نہٕ أمِس ژَلہٕ ژَلہِ کھوٚت گژھِ کھوٚت لاسٹَس چھُ اللہ کیٛاہ چھُ تٔمۍ سٕے نِش چھُس بہٕ اِلٔہی تُلرجعون اے دُنہیٖکیو لوٗکو ٲخرَس چھُ بیٚیہِ واتُن تۄہہِ پروردِگارَس نِش اِسلیے فرموکھ یہِ دَپہِ ربنا اخرجنا ربنا ابصرنا وسمعنا فرجعنا نعمل صالحا انا موقنون اے پروردگار اسہِ آو بوزن وۄنۍ آخرت اسہِ بوٗز پنٕنیو کنو اسہِ سوز واپس أسۍ کرو عمل صالح کیٛاہ یتھ منٛز کیٛاہ فرموکھ حتا اذا جاء احدهم الموت قال رب ارجعون اے رب مےٚ سوز واپس مےٚ سوز واپس کیٛازِ لعلی اعمل صالحا فيما تركت اے پروردگار بہٕ کرٕ عمل صالح فی مان ترقت کیٛاہ یِم عملہٕ مےٚ ترٲیِتھ ژھٕنہِ دُنیاہَس منٛز بہٕ ہٮ۪کہٕ ہا کٔرِتھ مگر کَرٮ۪م نہٕ مےٚ دِ بیٚیہِ موقعہٕ دوستو پَتہٕ کۄس زِندگی میلہِ دُبارٕ أسۍ چھِنہٕ پروردِگارَن صرف سوٗزمٕتۍ کھٮ۪نہٕ خٲطرٕ یوت کیٚنٛہہ روٹی کَپڑا مکان روٹی کَپڑا مکان نہٕ کیٛاہ سۭتۍ کٲنٛسہِ تہِ مگر ایمان وٲلِس چھُنہٕ صرف یِہوٚے یوت دُنیا آباد کَرُن کیٚنٛہہ أہٕنٛز قبر گژھِ نہ آباد گژھٕنۍ مدانہِ معاشرَس منٛز کیٛاہ کَرِ اَکھ شخص چھُ تٔمِس چھَنہٕ پَتھٕے ٲخرَت مگر بیٛاکھ شخص ہے دَپان اہن سا جنت چھُ جہنم چھُ پُلِس سرات چھُ مٲدانہِ معٲشرٕ چھُ تیار یہِ کیٛازِ کَرِ نہٕ اِسلیے اللہ تعالیٰ نصیٖحت فرماوُن اِتَّقُ اللہ کیٛاہ خۄز خۄدایَس وَلتَنظُر نَفسُم ما قَدَّمَت لِخَد رۄبَس چھُ منٛگُن یقیٖن اگر یقیٖن یی نہٕ کیٚنٛہہ تیٚلہِ چھِ زِندگی تباہ تہٕ برباد تیٚلہِ کَرِ مُسلمان زیادٕ کھۄتہٕ زیادٕ عیٖذ دۄہ پٲٹھۍ نٮ۪ماز کیٛاہ پٔرِ مطلب گژھِ یِتھَے کٲٹھۍ سٲری پٔر عیٖذ نٮ۪مازا تہٕ پٔر تٔمۍ تہِ عیٖذ نٮ۪مازا باقٕے کانٛہہ فِکرا آسہِ نہٕ تٔمِس کیٚنٛہہ کانٛہہ تیٲریہ کَرِ نہٕ کیٚنٛہہ تٕہٕنٛز سٲرٕے تیٲری آسہِ آخرت خٲطرٕ کیٛاہ اور یُس تٔمِس وقت میلہِ اَمہِ علاوٕ سُہ آسہِ لہو لٲبَس منٛز کیٚنٛہہ دۄہ برونٛٹھ آے مےٚ نِش ژےٚ خاتوٗن اَکھ کوٚرُن وَدنا رُونا بیٚیہِ کیٛاہ کَرِ ہے اولاد دۄد دوٚپُن پٕنٛژٕ وُہُر نہٕ چوٗچھُم کٔژ دوٚپُن سِگریٹ چَٹہٕ چھُس برونٛٹھ کَنۍ سِگریٹ ڈَبٮ۪ن ہُنٛد کیٛاہ چھُ چَٹہٕ تَمہِ ساتہٕ آسہٕ تقریٖباً کاہ بَجیمژٕ دوٚپُن وٕنۍ چھُ شۄنٛگتھٕے کَر دُہچہِ کَتہِ وٕنۍ چھُ شۄنٛگتھٕے شۄنٛگِتھ بیٛاکھ کَتھ دوٚپُن ہے مےٚ چھُ بوے سُہ چھُ وۄتھان اَکہِ بَجہِ نِنٛدرِ رٲژ سٕنٛز اَکہِ نہ حظ دُہچہِ اَکہِ
پتہ اوتن سو کیا بوئس کیا حالت دون آج بہت دونی ترے نت مے سو کر کیا اہس نندرا دن سہ آج آت گان پب جی رات گان پب جی دہس شنگت دہس دہ کیا اللہ تعالیٰ نے مے خطر بنائی مت کیا پروردگار چی نا نوز بلّہ من ذالک کیا حساب لگہ نا سانی زندگی کہین گاڑ تو سڑکہ پہ ڈل تو ات گھنٹہ تکلیف وات اس لیے سوچن یہ زندگی پروردگارن دس اہس یہ کت کس گھن بت نون چائے دام تک آسن دوستو یہ صرف ضرورت کیا مقصد زندگی کہین یل تہ انسان گری نیر سہ گھ پور یقین زان کہ بہ کم خطر داس پہ گھس تمہس پتہ آس یہ امس مقصد زندگی کن یہ ضرورت زندگی ضرورت چھ مکان تہ گھ آن چائے دام بت نون تہ گھ آن مگر یہ سانی زندگی ہند مقصد کی پروردگار سن عبادت کرو شریعت پہ پکو دنیا تہ بن سون آباد آخرت تہ اس نیک کام کر مجموعی اعتبار اگر امت نیک بن مجموعی اعتبار اکا دکا آس کا سہ گو الگ کیا فرمو رزقس گھس برکت کیا ونکس بوڑ مسلس روزگار مسل کمی کاربار کران نقصان زمین تہ پیون کن دکان پیون کن بوڑ مسلس اللہ تعالیٰ دن نجات سہ گو داجن ہند کمن تم داج خدا نجات برونٹ اس بیمار گھن نمت وہر کت وہر سہ گرے گھن ٹھیک دپان اس دیو ٹھٹ دامہ نا کیا دیوس بیٚیہِ کٔرِو بادم بوٗجا دٔگِو پَتہٕ دِیُس کاڈ کیٛاہ دِیُس کاڈٕ دامہ زیادٕ کھۄتہٕ زیادٕ گوٚو شربت ڈنٛگ کیٛاہ تَتھ ٲسۍ یہِ شربت چھِ آسان کیٚنٛہہ کیٚنٛہہ یِم شربت کٕنان تہٕ بَس یِم ٲسۍ دٲدۍ ژاسہِ ٹۄکھا کیٚنٛہہ نٔزلا ؤزلا اللہ تعالیٰ دِن نجات آز کِتھ کٕم دٲدۍ چھِ راتھ آو مےٚ نِش جوان اکھ دوٚپُن مےٚ حظ چھُ تکلیٖف اکھ أمِس پَتہٕ دوٚپُن مےٚ چھِ أنٛدرٕ رگہٕ پھٹان أنٛدرٕ حظ أنٛدرٕ یِمن منٛز خوٗن چھُ نہ مورٕ یور پکان تِم چھِ پھٹان سُہ خوٗن چھُ پَتہٕ میون ٲس کِنۍ کیٛاہ چھُ وَنان ہَتہٕ حظ یہِ اوسا بوٗزمُت آز تانۍ رگہٕ پھٹن تہٕ خوٗن یی برونٛٹھ کُن خۄداے دِن نجات أڑۍ دَپان اللہ تعالیٰ دَپان ہے أمِس چھِ وَس گٔمٕژ خراب کیٛاہ خۄدایو نجات یعنی وۄنۍ چھِ أمِس وَس کَڑٕنۍ کٕمو منٛز أڑۍ جوان نٮ۪بر استغفر اللہ أڑۍ دَپان ہے أمِس چھُ خوٗن گوٚمُت خراب جوانا آکار راتھٕے حظ مےٚ نِش راتھ کِنۍ یو راتھ دوٚپُن ہے مےٚ چھُ پرٛٮ۪تھ دۄہ پٮ۪وان خوٗن اکھ اکھ پویِنٛٹ کَڑُن کیٛاہ روزان چھُ اکھ اکھ پویِنٛٹ پٮ۪وان تٔمِس کَڑُن سُہ کوٗتاہ پریشان چھُ بیٚیہِ چھُ تھوڑا دوٗر پَہَن روزان حظ تہٕ مےٚ اوس نَٹھمِس تہٕ استغفر اللہ روزان دوٚپُن اہن حظ دوٚپُن ڈاکٹرَن اَتھ چھُنہٕ چارٕ کِہیٖنۍ زیادٕ کھۄتہٕ زیادٕ ہٮ۪کو أسۍ اَکہِ دۄہ نہٕ کیٚنٛہہ اَکہِ دۄہ کٔڑِتھ مگر کَڑُن چھُ ضروٗری کَڑُن چھُ دوستو برونٛٹھ کَتہِ ٲسۍ یہِ پَتہ یہِ کیٛاہ چیٖز اللہ تعالیٰ دِن نجات یِم تھرپی خۄدایا نجات یِم دٲدۍ اللہ تعالیٰ دِن نجات بہٕ گوس بٮ۪مارَس أکِس خبرِ قسم چھُم پروردِگار سُنٛد اگر مےٚ سُہ پہچون کیٛاہ چہرٕ چھایہِ تہِ چھِ بدلیمٕژ نہ چھُ أچھر وال نہ چھُ بُمہٕ نہ چھُ کُنہِ جایہِ کانٛہہ مسوالا وسوالا سورُے صاف سورُے تھرپیو سۭتۍ ژٔٹِتھ ترٛوومُت تٔمۍ خۄدا دِیِن نجات سوال یِم چیٖز کیٛازِ چھِ گژھان یہِ فرمو رسول اللہ صلی اللہ علیہ وسلم فرمو میٛٲنۍ اُمت ییٚلہِ نافرمٲنی کَرِ یِم گژھن مُصیٖبتَن منٛز دُنہیٖکٮ۪ن مُبتلا بِلخصوٗص بٮ۪مارٮ۪ن منٛز کَتھ منٛز یِم چھِ تِم بٮ۪مارِ اللہ تعالیٰ دِیِن نجات چھِ گژھان اِنسان مٲلۍ تہِ جٲنۍ تہِ لہٰذا اگر أسۍ یَژھو کہِ سون دُنیا تہِ گوٚژھ آباد گژھُن پُرسکوٗن زندگی آخرت تہِ تیٚلہِ چھِ اَسہِ پروردِگار سٕنٛز فرمانبردٲری کَرٕنۍ نٮ۪ماز کِتھ کٲٹھۍ ترٛایہِ نہ حظ نٮ۪ماز چھِ مُلاقات پروردِگار سُنٛد مگر چوٗنٛکہِ اَسہِ چھَنہٕ نٮ۪مازِ ہِنٛز حقیٖقت پَتہ کِہیٖنۍ نٮ۪مازِ ہِنٛز چاشنہِ چھَنہٕ اَسہِ پَتہ کینٛہہ انتظار اوس رازَن رسول اللہ صلی اللہ علیہ وسلم نٮ۪مازِ ہُنٛد انتظار حظ انتظار پیشن مۄکلاوِ پٲٹھۍ اَمہِ دِگر کَر واتہِ دِگر اوس مۄکلاوان پَتہٕ شام کَر واتہِ کیٛازِ اَکھ گوٚو پنٛنہِ مرضی پَرِ کانٛہہ اِنسان سۄ گٔے نفل کیٛاہ گوٚو بیٛاکھ گوٚو یُس پروردِگارَن اورَے فرض کوٚرمُت چھُ پنٛنٮ۪ن بنٛدَن پٮ۪ٹھ حضرت مُرید الفی سانِش پرٛون رحمتہ اللہ اگر ساسہٕ بٔدی نفل پَرِ اَکہِ اَنٛد کیٛاہ تَتھ چھُنہٕ سُہ اعتبار کینٛہہ سۄ فضیٖلت کینٛہہ یُس أکِس فرضَس چھَس کیٛاہ چھَس وجہ نفل چھُ اِنسان پنٛنہِ شوقہٕ پَران تَتھ تہِ میلہِ ثواب مگر فرموُکھ کُجا فرض کیٛاہ فرضَس ہیٚکہِ نہٕ کانٛہہ مُقابلہٕ کٔرِتھ تہٕ اِنتِظار اوس روزان پَتہٕ ٲسۍ فرماوان حضرت بِلالِ حبشیَس اَرِہنی یا بِلال اَرِہنی یا بِلال اے بِلال رضی اللہ تعالیٰ وۄتھ سانہِ چشمہٕ شہلاو سانہِ چشمہٕ کیٛاہ کَر بانٛگ پٔر کیٛاہ پَر اَتہِ ٲسۍ بانٛگ پَران تِم تہٕ حضرت مجید الفی سانی رحمتہ اللہ کہِ معراجَس منٛز یُس پروردِگارَن تِمَن اوس روحٲنیت کیٛاہ کیٛاہ چھِ عطا کوٚرمُت تَمیُک اَکھ جلک یا جلوٕ دیُت پروردِگارَن تِمن نٮ۪مازِ منٛز کَتھ منٛز
اس لیے تمہن زبردست نمازِ ہند روزن انتظار اور پانی کتیا نفل اس پڑھن سبحان اللہ روایتن مز کیا پائی مبارکن اس ورم کھسن یہ بالکل روایتن مز صاف سوال کیا یل انسان اکسی جائے واریاس کالس روز تمہیں کھور باسن تم چھنا باسن کھورن سہ ورم ہو کھورن یت پہ اگر زوم گھو اگر اس پیدل پکان کھیلو سوموس مز پن گاڑی مز پہ جم بن چھنا وسان ویل زیوٹ سفر یل اچھا کھور آن باسے مت مٹ گمت یہ روایتن مز مراد کیا سوال کیا سیودی کتھا یل پانچ سپار پڑن دون رکعتن مز کچھ شی سپار یل پچک دون رکعتن مز شی سپار یہ روایتن مز آمت پانچ پانچ شیش سور سورہ بقرہ سورہ آل عمران سورہ نساء سبحان اللہ بس یل اکسی جائے واریاہس کالس اس قیام کرن رسول اللہ صلی اللہ علیہ وسلم کیا تم ایسے تلاوت کرن وچت نہ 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 تم ایسے تلاوت کرن نماز مز ہاں نماز علاوہ تیل کرن تیل تی کرن زبانی تیل تی کرن ہمیشہ لہذا اس پائے مبارکن کھسن کیا ورم ہو حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا تمو کر عرض یا رسول اللہ صلی اللہ علیہ وسلم نہ حظ تھی کیا چھو اس عبادت کرن اس عبادت کر سو یمس گناہ آسن کیا تھی چھو تم نش پاک تو منزہ یہ فرموس نیا عائشہ رضی اللہ تعالیٰ عنہ اس امہ موجوب نماز پڑھن تو اس مل ثواب اس مل جنت بوڑ مقام نہ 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 فرموس افلا اکون عبدن شکورا سبحان اللہ فرموس عائشہ کیا بہ بنہ پنس رب سند شکر کرن وول بند یعنی بہ پنس رب سند محبت مز